السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز چھِ اَسہِ آز رازما دال تہٕ ماز رَنُن۔ اَمہِ باپَتھ ترٛاوٕ بہٕ لیٚجہِ گۄڈٕ تیٖل۔ تیٖل یِتھُے ترٛاوٕ بہٕ اَتھ گَنٛڈٕ اوٚڑ تہٕ سۭتی چھِ مےٚ تُہنٛدٮ۪ن سوالَن جواب تہِ دیُن۔ سمر جان، تۄہہِ چھُ یوٚس کول زُکام پنٛد چھِ یِوان۔ تُہۍ کٔرۍتو مرژٕ قہوٕچ آزمٲیِش۔ کاہ پھٔلۍ مرٕژ چھِ پاکناوٕنۍ 2 کپن آبَس منٛز، پَتہٕ گژھِ تَتھ اَکُے کپ ژَمُن۔ سُے اَکھ کپ چھُ تۄہہِ اوٚڑ چیوٚن شامَن، اوٚڑ چیوٚن صُبحَن۔ تہٕ اگر تُہۍ مَزٕ موٗجوٗب یژھِو تَتھ کھنٛڈٕ رَژھا ترٛاوٕنۍ یا ماچھ پیٖنٛتہِ ہنا تہِ ترٛاوٕنۍ، سُہ تہِ ہیٚکِو تُہۍ ترٛٲوِتھ۔ انشاء اللہ رحمان، تۄہہِ بخشہِ اللہ تعالیٰ شفا۔ یہِ قہوٕ چھُ تۄہہِ أکِس ہفتَس مُسلسل چیوٚن، تَمہِ پَتہٕ ؤنۍزیو ضروٗر انشاء اللہ رحمان مےٚ تۄہہِ کیٛاہ باسیو۔ اگر نہٕ تۄہہِ فرق گژھِ، بہٕ وَنہٕ تۄہہِ اَتھ سۭتۍ پَتہٕ بیٚیہِ کینٛہہ چیٖز۔ ویسے گژھِ تۄہہِ ضروٗر انشاء اللہ رحمان فرق۔ یَپٲرۍ گوٚو گَنٛڈٕ فرٛاے تہٕ وۄنۍ ترٛوو مےٚ اَتھ پٮ۪ٹھ ماز تہٕ ماز تہِ چھُ مےٚ فرٛاے کَرُن۔ ملک رُبیہ چھِ میٛانہِ ریسِپی پَسنٛد کَران تہٕ أمۍ سٕنٛز مٔمی شہنازہ جی تہِ چھِ میٛانہِ ویٖڈیو مُسلسل وٕچھان۔ روبیہ بیٹی تہٕ شہنازہ جی چھَس بہٕ تہہِ دِل شُکریہ ادا کران کہِ تِم چھِ میٛانہِ ریسِپیٖز پَسنٛد کران۔ روبیہ جی، ییٖتِس کالَس بہٕ نَیہِ نَیہِ ویٖڈیو آسہٕ اَپلوڈ کران، تیٖتِس کالَس ٲسۍزیو تِم ویٖڈیو وٕچھان یِم نہٕ تۄہہِ وٕچھمَژ چھو کینٛہہ۔ میٛانہِ چَنلہِ پٮ۪ٹھ چھِ بہتریٖن ریسِپی، یِمو سۭتۍ تۄہہِ فٲیدٕ ہیٚکہِ وٲتِتھ۔ کینٛہَن مِنٹَن کوٚر مےٚ ماز فرٛاے تہٕ وۄنۍ وٕچھتو بہٕ کُس کُس مصالہٕ ترٛاوٕ اَتھ۔ یِم ترٛاوٕ بہٕ اَتھ بَجہِ ٲلہٕ زٕ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ یہِ زِرۍ چَمچہٕ اوٚڑ، گرم مصالہٕ لۄکُٹ اَکھ چَمچہٕ، لیٚدٕر تہٕ لۄکُٹ اَکھ چَمچہٕ، بٲدیان پوڈَر بوٚڑ اَکھ چَمچہٕ، اجوایِن تہِ لۄکُٹ اَکھ چَمچہٕ تہٕ مرژٕوانٛگَن تہِ ترٛاوٕ بہٕ اَتھ بوٚڑ اَکھ چَمچہٕ۔ یِم مصالہٕ ترٛٲوِتھ کَرَن بہٕ ماز بیٚیہِ کینٛہَن مِنٹَن فرٛاے۔ شاہزٕ نوٗری صاحبہ، تھایرایِڈ پیشَنٹَس چھُ 1 چَمچہٕ دانہِ وَل پوڈَر چیوٚن صُبحٲے گرم آبَس منٛز ترٛٲوِتھ یا تھوڑا سا اگر بویِل تہِ کَرِ، پَرواے چھُنہٕ تَتھ کینٛہہ تہٕ پَتہٕ چیٚیہِ سُہ تَمیُک شیٖر۔ بٹ رافیہ جی، ییٚمۍ گال بلیڈر آسہِ نا کوٚڑمُت، تٔمِس پَزِ فیٹ کَرُن ایوایِڈ۔ تیٖل، گٮ۪و، تھٔنۍ تہٕ چربہٕ دار ماز پَزِ نہٕ تٔمِس استعمال کَرُن کینٛہہ۔ وٕچھتو وۄنۍ یَپٲرۍ کِنۍ نِمہٕ بہٕ وۄنۍ دال۔ دال ٲس مےٚ کالَے ترٛٲومٕژ آبَس منٛز وَزوٕنۍ تہٕ اَمہِ کِنۍ چھِ دال واریاہ سیٚنیمٕژ۔ تُہۍ وٕچھتو، یہِ چھِ اَتھٕ سۭتی پھٕٹان تہٕ وۄنۍ لَگہِ نہٕ اَتھ زیادٕ پاکھ کینٛہہ۔ اَمیُک مطلب گوٚو، کالَے ییٚلہِ دال چھِ وَزوٕنۍ ترٛاوان، گیس یا زیُن چھُ بَچَت گژھان تہٕ ٹایم تہِ چھُ بَچَت گژھان، دال چھِ دٔستی گژھان تیار۔ یہِ دال ترٛٲو مےٚ وۄنۍ أتھۍ مازَس منٛز پٮ۪ٹھٕ، یہِ تہِ چھِ مےٚ تھوڑا سا فرٛاے کَرٕنۍ۔ کیفہ رشیٖد صاحبہ، انشاء اللہ رحمان کَرٕ بہٕ ضروٗر تُہٕنٛز فرمٲیش پوٗرٕ۔ کینٛہہ دۄہ پیٚیہِ تۄہہِ پیٛارُن۔ اَکھ ویٖوَر چھُ مےٚ لیکھان زِ شُگرُک علاج ؤنۍ تو۔ شُگرَس چھُ میتھِ بیول ووٚنمُت مےٚ پٔتمِس ویٖڈیوَس منٛز، ویٖڈیو ٲسِو پوٗرٕ وٕچھان تہٕ تَتھ منٛز چھُ مےٚ تفصیٖلی ووٚنمُت۔ یَپٲرۍ کِنۍ چھَس بہٕ دال تہٕ ماز فرٛاے تہِ کَران تہٕ وۄنۍ چھِ مےٚ کینٛہہ ٹماٹر نِمٕتۍ تہٕ بیٚیہِ چھِ اَتھ منٛز یِمہٕ وۄزٕلۍ تازٕ مرژٕوانٛگَن، یعنی کہِ نیٖلی وۄزٕلۍ مرژٕوانٛگَن، تہٕ یِم تہِ ترٛاوٕ بہٕ اَتھ فرٛایِنٛگ دورانٕے تہٕ یِم ترٛٲوِتھ کَرَن بہٕ یہِ بیٚیہِ تھوڑا سا فرٛاے۔ وۄنۍ ترٛاوٕ بہٕ اَتھ نوٗن، ثوبوٗت دانہِ وَل لۄکُٹ اَکھ چَمچہٕ تہٕ اَمہِ مٔزیٖد ترٛاوٕ بہٕ اَتھ وۄنۍ أدرَک لہسن تہِ اَکھ چَمچہٕ۔ وۄنۍ کَرَن بہٕ یہِ اَمہِ پَتہٕ مِنٹَس کھنٛڈَس بیٚیہِ فرٛاے تہٕ بہٕ دِمہٕ مٔزیٖد سوالَن ہُنٛد جواب تہِ تۄہہِ۔ تُہۍ وٕچھزیو ویٖڈیو ٲخرَس تام تہٕ ویٖڈیو اگر ٹارِ کھٔژ تہٕ لایِک تہٕ شِیر کٔرۍزیو تہٕ چَنلہِ پٮ۪ٹھ یِم نٔے آسَن تِم کٔرۍتَن چَنَل سَبسکرایب تہٕ بیل آیکَن کٔرۍتَن پرٛٮ۪س تہٕ آل کٔرۍتَن سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیوَن ہٕنٛز نوٹِفِکیشَن واتہِ تۄہہِ تامَتھ بر وقت۔ وۄنۍ چھِ مےٚ دالہِ تہٕ مازَس یہِ آبہٕ ہن ترٛاوٕنۍ تہٕ اَتھ چھِ مےٚ تھاوٕنۍ اوٚکژٲرِس ہاے فٕلیم تہٕ ہاے فٕلیم پٮ۪ٹھ چھِ مےٚ اَتھ خوٗب پاکھ ہن دِنۍ۔ فی الحال تھاوٕ بہٕ وۄنۍ لیٚجہِ ٹھانہٕ ہن دِتھ، ییٖتِس کالَس اَتھ پاکھ لَگہِ تیٖتِس کالَس چھُ مےٚ ویٹ کَرُن۔ پرٛیشَر کُکرَس منٛز رَنو، اَتھ لَگَن سیٖٹی زٕ تہٕ ترٛےٚ، دال گژھِ تیار۔ مےٚ پیوٚو 1 گنٹَس ویٹ کَرُن، تِکیٛازِ مےٚ لٔج زِنِس پٮ۪ٹھ، مےٚ تھٲو اَتھ گۄڈٕ ہاے فٕلیم، پَتہٕ تھٲومَس سوٚتُے سوٚتُے۔ مےٚ دوٚپ، لٔگنَس پاکھ، اَمہِ سۭتۍ چھِ دال میٹھان۔ تہٕ وۄنۍ وٕچھو، دال چھا تیار آمٕژ۔ بسم اللہ الرحمن الرحیم، ماشاء اللہ، دال چھِ بالکل سپیشل گٔمٕژ۔ وٕچھتو تُہۍ، دال تہٕ ماز کوٗتاہ اَصٕل چھُ گوٚمُت۔ چوٗنٛکہِ مےٚ کوٚر نہٕ اَتھ زیادٕ رَس کِہیٖنۍ، تِکیٛازِ اَسہِ چھُ یہِ ژۄچہِ سۭتۍ کھیوٚن۔ یِمَن بَتَس سۭتۍ آسہِ کھیوٚن، تِم کَرَن اَتھ تَمی مُطٲبِق، پنٛنہِ مِزاز مُطٲبِق رَس ہن۔ تہٕ وۄنۍ والہٕ بہٕ لیٚج اوٚکژارِ پٮ۪ٹھ بۄن تہٕ بہٕ بَرٕ گۄڈٕ یِمَن کانٛگرٮ۪ن نار، تِکیٛازِ آز گژھِ نار جوش تہِ آسُن گۄڈٕ۔ تہٕ سۭتی دِمہٕ بہٕ بیٚیَن کینٛہَن وِورَن ہٕنٛدٮ۪ن سوالَن تہِ جواب۔ یَپٲرۍ کِنۍ چھِ ثاقبہ جانَن کوٚرمُت سوال زِ ییٚمِس ہاے بٕلڈ پرٛیشَر آسہِ، تٔمِس باپَتھ ؤنۍتو کینٛژھا نُسخہٕ۔ ثاقبہ جان، ییٚمِس ہاے بٕلڈ پرٛیشَر آسہِ نا، تٔمِس پَزِ نوٗن تہٕ سوڈَر کَم کَرُن۔ آز کل کِس یَتھ سردی ہِنٛدِس موسمَس منٛز پَزِ تٔمِس واریاہ زیادٕ احتیاط کَرُن۔ اَمہِ مٔزیٖد وَنہٕ بہٕ تۄہہِ یہِ علاج پرٛیشَر پیشَنٹَس باپَتھ۔ تٔمِس چھُ کٔتِر ترٛاوُن کالہٕ وَزوُن، کٔتِر چھِ حکیٖم وانو پٮ۪ٹھ میلان، تہٕ سُے کٔتِر ترٛیش چھِ تٔمِس صُبحَس اَکھ زٕ گِلاس کٲلوَے میٛادٕ چیٚنۍ۔ شبنم طاہر چھِ لیکھان زِ مرژٕوانٛگُن ترٛاوا کم یِمن گاڈٕ کبابن؟ بِلکُل، مرژٕوانٛگُن ہٮ۪کو پننہِ ٹیسٹ مُطٲبِق ترٛٲوِتھ۔ میون مطلب چھُ، یُس مےٚ اَتھ گرم مسالہٕ ترٛوو، مِکسٕڈ مسالہٕ، یِم چھِ واریاہن مسالن ہُنٛد مِکسچر آسان۔ یہِ تہِ اگر ہنا کمٕے پہن آسہِ، تہٕ سُہ چھُ زیادٕ بہتر روزان۔ مےٚ کٔر کوٗشِش، یَتھ لۄکٹِس مۄکٹِس ویٖڈیوَس منٛز دیُت مےٚ تُہنٛدٮ۪ن سوالن ہُنٛد جواب۔ تہٕ وۄنۍ اگر سانیو وِورو منٛز تہِ کٲنٛسہِ یِمن بٮ۪مارٮ۪ن مُتعلِق کانٛہہ کٲشُر علاج پتہ آسہِ، کانٛہہ نُسخہٕ آسہِ تِمن نِش، تِم ہٮ۪کن سُہ ییٚمہِ ویٖڈیو کٮ۪ن کومٮ۪نٹن منٛز اَسہِ سۭتۍ شِیر کٔرِتھ۔ کٲنٛسہِ تام اَصٕل کَتھ واتناوٕنۍ تہٕ اَصٕل مَشوَرٕ دیُن چھِ صدقہ جاریہَس منٛز یِوان۔ یَپٲرۍ کِنۍ مۄکلو مےٚ کانٛگرِ نار تہِ بٔرِتھ تہٕ وۄنۍ وٕچھتو تُہۍ رَزما دال تہٕ ماز کیُتھ چھُ گوٚمُت۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ شیرٕ بہٕ یہِ رَزما دال تہٕ ماز یَتھ بانَس منٛز۔ أسۍ چھِ یہِ ژۄچہِ سۭتۍ کھٮ۪وان، اَمہِ کِنۍ کوٚر نہٕ مےٚ اَتھ رَس کِہیٖنۍ۔ ییٚمِس بَتَس سۭتۍ آسہِ کھیوٚن، تہٕ سُہ ہیٚکہِ اَتھ پنٛنہِ مِزاز مُطٲبِق رَس ہن تہِ کٔرِتھ۔ أسۍ چھِ بَڑٕ سٕپیشَل آیہِ کھٮ۪وان یہِ رَزما دال تہٕ ماز۔ أسۍ چھِ تیٖژاہ تیٖژاہ دالہِ ہن تُلان، بیٚیہِ ماز پھٔلۍ ہن پَلیٹَس پٮ۪ٹھ، یوٗتاہ اَسہِ کھیوٚن آسہِ۔ پٮ۪ٹھٕ چھِ أسۍ تَتھ گوٚو دۄدٕچ مَلٲے ترٛاوان۔ تہٕ پَتہٕ گژھِ وٕچھُن اَتھ کیُتھ مَزٕ چھُ لَگان، ماشاء اللہ۔ وۄنۍ گوٚو، اگر کٲنٛسہِ گاوُٹ آسہِ یا ہاے بٕلڈ پرٛیشَر آسہِ، تٔمِس پَزِ نہٕ دال زیادٕ کھیٚنۍ کینٛہہ۔ وِورَن اگر کانٛہہ تہِ سوال آسہِ کَرُن، تِم ہٮ۪کَن ییٚمہِ ویٖڈیو کِس کومٮ۪نٛٹ باکسَس منٛز پَنُن سوال کٔرِتھ۔ اِنشاء اللہ الرحمن، آیِندٕ ویٖڈیوَس منٛز دِمہٕ بہٕ تِمَن سوالَن ہُنٛد تہِ جواب۔ تُہۍ تہِ رٔنۍزیو رَزما دال تہٕ ماز تہٕ پنٛنہِ فیملی سۭتۍ تُلۍزیو اَمہِ سِنیُک لطف۔ تہٕ وٕنکٮ۪ن ہٮ۪مو تۄہہِ اِجازت۔ اِنشاء اللہ الرحمن، نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔